أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه أجمعين آمين أما بعد رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدنا علما اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وشفاء صدورنا آمين يا رب العالمين پٔتمِس ہفتس منٛز وٕچھ اَسہِ یُس تجویٖد چھُ تَمیُک کیٚنٛہہ اِنٹرٛوڈَکشَن سو یُس یہِ تجویٖدُک علم چھُ یہِ کَتھ سۭتۍ چھُ تعلُق تھاوان تہٕ اَمِکۍ ثمرات یِم چھِ تِم کیٛاہ چھِ اَمِکۍ مقاصِد کیٛاہ چھِ بیٚیہِ وٕچھے اَسہِ کیٚنٛہہ بیسِک روٗل بَسملہ اِستِعادہ وغٲرٕ تَمِکۍ تہٕ أزکہِ پٮ۪ٹھ کَرو أسۍ اٮ۪کچُؤلی یُس تجویٖدُک اٮ۪پلِکیشَن پورشَن چھُ اٮ۪پلایڈ پورشَن سُہ سٹاٹ تھیری مۄکلے وۄنۍ آسہِ تۄہہِ بٕتھِ کَنۍ اَکھ کانٛہہ روٗل بہٕ تھاوان تَمہِ پَتہٕ آسہِ تۄہہِ تَمِچ پرٛٮ۪کٹِس کَرٕنۍ بیٚیہِ اَمِچ پرٛٮ۪کٹِس چھےٚ واریاہ زیادٕ اِمپاٹَنٛٹ تہٕ گۄڈنیُک یُس ٹاپِک اَتھ منٛز چھُ سُہ گوٚو المخارِج ٹھیٖک چھا مخارِج مخارِج الحروٗف حروٗفَن ہِنٛدۍ مخارِج یا اِنٛگلِش پٲٹھۍ چھِ اَتھ وَنان آرٹِکیوٗلیشَن پویِنٛٹٕس یِتھ پٲٹھۍ اَسہِ اَمہِ برونٛٹھ مخارِجَن ہُنٛد ذِکِر چھُ کوٚرمُت اَسہِ وٕچھو کہِ مخرج یُس چھُ آسان سُہ کیٛاہ اوس مخرج کیٛاہ اوس مخرجُک معنی کیٛاہ اوس لِٹرَل میٖنِنٛگ ایٚگزِٹ مطلب دروازٕ اَتھ وَنو مخرج أسۍ اَپٲرۍ چھِ ایٚگزِٹ ٹھیٖک چھا یہِ چھُ اَتھ لِٹرَل میٖنِنٛگ لُغوی معنی مگر تجویٖد کِس بارَس منٛز ییٚلہِ أسۍ وٕچھان چھِ أسۍ چھِ وٕچھان کہِ مخرج کَمیُک مخرج آسہِ کَمِچ نیرنُک پویِنٛٹ آسہِ آوازِ ہُنٛد آوازِ ہُنٛد ایٚگزِٹ سُے چھُ ییٚتٮ۪ن اَسہِ یِوان تَمیُک پٕلوٗرَل پَتہٕ تَمیُک جمع سُہ کیٛاہ چھُ مخارِج یعنی ایٚگزِٹٕس آوازِ ہِنٛدۍ ایٚگزِٹٕس یُس اَتھ وۄنۍ اِصطلٲحی معنی علما چھِ دِوان تِم چھِ وَنان یہِ ہَسا چھُ ہوا محل خروٗج الحرف اِن دَ نُطقہِ بِہی تَمَیُزِہِ عَن غَیْرِہِ یعنی یہِ ہَسا چھُ سۄ جاے ییٚمہِ منٛزٕ ییٚمہِ پٮ۪ٹھٕ حرف اَکھ نیران چھُ ییٚلہِ سُہ پرٛوناوُس چھِنہٕ أسۍ کَران ییٚلہِ سُہ وَنان چھِنہٕ أسۍ تَمہِ وِزِ یۄس جاے چھےٚ ییٚمہِ پٮ۪ٹھ یہِ آواز چھےٚ نیران تہٕ یہِ چھُ مخرج تہٕ یہِ آواز کیٛاہ چھِ آسان یہِ چھےٚ اَتھ حرفَس دٔیمِس حرفَس سۭتۍ الگ کَران تَمَے یُزہی اَن غیرِ مٲنِو تُہۍ اَکھ حرف چھُ تہٕ بیٛاکھ حرف چھُ یُس یِمَن دۄن ڈِفرَنشیٹ چھُ کَران سۄ چھےٚ یِہٕنٛز آواز تہٕ آواز چھُ پٔٹِکیوٗلَر پَنُن یِتھ پٲٹھۍ اَسہِ پوٚرمُت چھُ مخرج گوٚو دۄن حرفَن ہُنٛد زٕ مخارِج چھِ یِمَن حرفَن ہِنٛزِ آوازِ الگ کَران مِثال ییٚلہِ أسۍ پَران چھِ با کیٛاہ با اَتٮ۪ن چھِ أسۍ وٕچھان ٲسُک کانٛہہ حِصہٕ چھُ وٕٹھَن نِش ییٚتہِ ییٚمہِ پٮ۪ٹھ یہِ با نیران چھُنہ با تَمہِ پَتہٕ چھِ أسۍ وٕچھان سا سا پٔرِو یہِ چھُ نیران بدل کُنہِ جایہِ پٮ۪ٹھ با تہٕ سا یہِ چھُنہٕ کُنُے کیٚنٛہہ ییٚلہِ أسۍ مخرجٕچ کَتھ چھِ کَران گوٚو باس چھُ پَنُن اَکھ مخرج یُس اَتھ الگ چھُ کَران کَمہِ نِش ساس نِش ساس چھُ پَنُن الگ مخرج آوا سَمجھ وۄنۍ یِم مخارِج چھِ سٲری تِم یا تہِ آسَن کانٛہہ اَکھ مخصوٗص کانٛہہ اَکھ محقق یا پٔٹِکیوٗلَر جاے ٹھیٖک چھا یا آسہِ سۄ مُقدر یا آسہِ سۄ نان پٔٹِکیوٗلَر جاے مطلب کانٛہہ جَنرَل جاے کانٛہہ بٔڑ جاے یُس نہٕ اَکھ پٔٹِکیوٗلَر پویِنٛٹہٕ پٮ۪ٹھ آسہِ نیران سُہ حرف کِہیٖنۍ ٹھیٖک چھا گوٚو اَسہِ آیہِ مخرجَن ہِنٛدۍ زٕ قٕسٕم اَکھ گوٚو کہِ یُس اَکھ پٔٹِکیوٗلَر جایہِ پٮ۪ٹھ پٔٹِکیوٗلَر پویِنٛٹہٕ پٮ۪ٹھ آسہِ نیران جیسے با یِہوٚے نِمو أسۍ با تا تا ٹھیٖک چھا تا تہِ چھِ أسۍ وٕچھان اَکھ پٔٹِکیوٗلَر پویِنٛٹ چھُ زبانہِ تہٕ تالَس درمیان ییٚمہِ پٮ۪ٹھٕ تا چھُ نیران وۄنۍ چھُ کیٚنٛہہ حروٗف چھِ تِم یِم نہٕ اَمہِ پٔٹِکیوٗلَر اَکہِ پویِنٛٹہٕ پٮ۪ٹھ نیران چھِ کِہیٖنۍ مِثال کے طور پَر یُس أسۍ اَمہِ پَتہٕ پَرو مدیہ حروٗفِ مدیہ لا یُس اَمہِ پَتہٕ الِف الِف چھُ آ یا آ ای یہِ ما چھُ اگرَے تُہۍ کٔرِو یہِ پرٛوناوُس پٔرِو تُہۍ آ یہِ ما چھُ کُنہِ اَکہِ پویِنٛٹہٕ پٮ۪ٹھ نیران یہِ کِتھ پٲٹھۍ چھُ نیران ییٚلہِ أسۍ آواز چھِ کَران بیٚیہِ چھِ ٲسَس کانٛہہ شیپ دِوان تَمہِ سۭتۍ چھُ کیٛاہ نیران آ ای او یہِ پَرو أسۍ اِنشاء اللہ بٕتھِ یِم چھِ یِوان مُقدر یِم چھِ نان سٕپیسِفِک تہٕ اوٚوَرآل چھِ یِم مخارِج گژھان کٕلاسِفاے پَتہٕ سَدہَن جایَن منٛز یعنی سَداہ مخرج چھِ اَسہِ ٹوٹَل نیران عربی منٛز
ییٚتٮ۪ن تُہۍ سکریٖنَس پٮ۪ٹھ چھِو وٕچھان گۄڈنٮ۪تھ چھِ مخارِجَن منٛز مخارِجُ عامہ، یِم عام جایہِ چھےٚ، یعنی یِم مِثال کے طور پَر یِم بَجہِ جایہِ چھےٚ، ییٚتہِ پٮ۪ٹھ واریاہ مخرِج پَتہٕ چھِ سٕپلِٹ گژھان، پَتہٕ چھِ اَمِکۍ فروع نیران. تِم پانٛژھ جایہِ کٕم کٕم چھےٚ یہِ ٲسَس منٛز؟ یِم چھِ الجوف، جوف چھُ یِتھ پٲٹھۍ أسۍ آ ای او، ٲسُک یُس خٲلی حِصہٕ چھُ، ہالو پورشَن چھُ، سُہ کیٛاہ چھُ؟ الجوف. یہِ چھِ اَکھ گۄڈنِچ جاے، ہاں یہِ چھِ گۄڈنیُک مخرج عام یُس چھُ. بیٛاکھ چھےٚ لِسان، لِسان کیٛاہ گٔے؟ زٮ۪و. تَمہِ پَتہٕ گٔے شفتان، زٕ ؤٹھ، یہِ چھےٚ بیٛاکھ جاے. تَمہِ پَتہٕ حلق، کیٛاہ؟ ہوٚٹ. تَمہِ پَتہٕ خیشوٗم، نیزَل پورشَن یُس چھُ آسان، نَستہِ ہُنٛد پورشَن. ٹھیٖک چھا؟ یِم چھِ اَکھ، یِم چھِ مٲنِو تُہۍ بٔڑۍ ایریا یِمو پَتہٕ یِم چھِ نیران. پَتہٕ چھِ أسۍ اَتھ وٕچھان، جوفَس منٛز چھُ اَکھ مخرج، لِسانَس منٛز چھِ سٕپلِٹ گژھان پَتہٕ کٔژ؟ لِسانسٕے منٛز چھِ پَتہٕ 10 مخرج نیران، 10 جایہِ نیران. یِتھَے پٲٹھۍ چھِ شفتان، یِم زٕ ؤٹھ چھِ، اَتھ منٛز چھِ 2 مخرج فٔردَر نیران. حلقَس منٛز چھِ 3، خیشوٗمَس منٛز چھُ 1، گوٚو ٹوٹَل چھِ اَسہِ بَنان کٔژ؟ 17. تہٕ یُس اَتٮ۪ن مےٚ نِشان چھُ کوٚرمُت گۄڈنِکِس الجوف، ییٚلہِ وٕچھان چھُو تُہۍ، تہٕ یہِ چھُ مُقدر، نان سٕپیسِفِک، یِتھ پٲٹھۍ اَسہِ وٕنی مِثال وٕچھ. سِکریٖنَس پٮ۪ٹھ چھُو تُہۍ فِگَر وٕچھان یَتھ منٛز یِم ایریا یِم چھِ مخارِجُ العامہ، یِم چھِ یِم عام مخارِج چھِ، یِم چھِ ڈِسپٕلے گٔمٕتۍ. اَکھ چھِ لِسان، بیٚیہِ چھُ جوف، گرٛیٖن پورشَن یُس چھُ سُہ کیٛاہ چھُ؟ جوف. سَمجھ آوا؟ یُس خیشوٗم چھُ، نیزَل پورشَن، نَستہِ ہُنٛد پورشَن، سُہ چھُ بِلوٗ، لایٹ بِلوٗ. یِتھَے پٲٹھۍ چھِ شفتان، ؤٹھ زٕ، بٕتھِم رٮ۪ڈ. ہلک، ڈارک گرٛیٖن، بۄن کُن. ٹھیٖک چھا؟ کٕلیَر چھا؟ یِم چھِ کیٚنٛہہ پورشَن. یِتھَے پٲٹھۍ چھِ سٲنۍ یِم یۄس اَسہِ کِتاب چھِ پَران اِمام جَزری، تِم تہِ چھِ فرماوان یی، مخارِجُ الحروٗفِ 17، یِم حروٗفَن ہِنٛدۍ مخارِج چھِ تِم کٔژ چھِ؟ 17، یعنی 17، 10 نہٕ کیٚنٛہہ، 17. 17 چھُنا 17. عَلَى الَّذِي يَخْتَارُهُ مَنِ اخْتَبَرَ، وٕچھِو یہِ چھُ، یعنی اَتھ منٛز چھِ کیٚنٛہہ اِختِلاف. کیٚنٛہہ علما چھِ وَنان 17 چھِ، کیٚنٛہہ چھِ وَنان 17 چھِ، کیٚنٛہہ چھِ کیٚنٛہہ ہَن کَمبایِن کَران، تہٕ اَسہِ چھُنہٕ تور گژھُن کیٚنٛہہ، أسۍ تُلو تی یہِ ٹٮ۪کٕسٹ أسۍ پَران چھِ، یعنی 17. یہِ چھُ اِمپاٹَنٛٹ، یہِ وٕچھزیو دھیانہٕ سان، کیٛازِکہِ سورُے یُس مخارِجَن ہِنٛز پرٛٮ۪کٹِس چھےٚ سۄ چھِ یَتھ پٮ۪ٹھ. اَکھ گوٚو یُس اَسہِ تھیری پورشَن چھُ، کہِ أسۍ چھِ مخرج پَران اَکہِ حرفُک، أسۍ وٕچھو کَتٮ۪ن کَتٮ۪ن چھُ نیران، تَمہِ پَتہٕ چھِ تَمِچ اٮ۪پلِکیشَن، پَتہٕ چھِ اَسہِ پرٛٮ۪کٹِس کَرٕنۍ. پرٛٮ۪کٹِس کَرو أسۍ ییٚمہِ مٮ۪تھٲڈ سۭتۍ؟ اَصلی چھِ 2 مٮ۪تھٲڈ، تہٕ أسۍ ہٮ۪کو دۄیو منٛز اَکھ کٔرِتھ، مگر أسۍ کَرو ییٚتٮ۪ن دۄنوَے ٹرٛاے، تاکہِ اَسہِ گژھِ اَصٕل پرٛٮ۪کٹِس. سُہ کیٛاہ چھُ؟ ییٚتٮ۪ن چھُو تُہۍ وٕچھان یُس یہِ ڈاے چھُ، ڈاے کیٛاہ مانا گوٚو؟ یہِ چھُنہٕ ہُمَرُن کیٚنٛہہ، یہِ کیٛاہ چھُ؟ سانچا. مطلب اَسہِ چھُ اَتھ ڈایَس منٛز پَنُن حرف ترٛاوُن. سَپوز اَسہِ آسہِ حرف فا، ٹھیٖک چھا؟ سُہ ترٛاوو أسۍ یَتھ گولَس منٛز. تَمہِ پَتہٕ کیٛاہ چھُ کَرُن؟ أسۍ کَرو کٲم، أسۍ اَنو گۄڈنٮ۪تھ حرف، یَتھ حرفُک مخرج اَسہِ اٮ۪پلاے کَرُن، پَرُن، پرٛٮ۪کٹِس کَرٕنۍ. تَتھ پٮ۪ٹھ ترٛاوو سکوٗن، یُس تُہۍ ییٚتٮ۪ن چھِ وٕچھان، ترٛووا سکوٗن؟ ٹھیٖک چھا؟ وۄنۍ چھُ یہِ پَرُن، وۄنۍ ما ہٮ۪کو یہِ یِتھَے پٲٹھۍ پٔرِتھ، اَتھ چھُ بٕتھِ کیٚنٛہہ اَنُن حرکَت تہٕ کانٛہہ حرف ییٚمہِ سۭتۍ یہِ پَرنہٕ یی. أسۍ چھِ کَران کٲم، أسۍ اَنان چھِ کیٛاہ پَتہٕ؟ أسۍ چھِ اَنان حمزہ. حمزَس کیٛاہ چھُ یِوان؟ اَتھ چھِ یِوان حرکت دِنۍ، چھُنا بیٛاکھ سِٹٮ۪پ؟ اَتھ دِمو أسۍ حرکت، اَتھ ہٮ۪کو أسۍ ترٛیو منٛز کانٛہہ تہِ حرکت دِتھ، حرکت مُراد زَبر، زیر یا پیش. ٹھیٖک چھا؟ اَتھ چھِ عربی پٲٹھۍ وَنان دَمہ، فتح تہٕ کسرا، أسۍ وَنو سیوٚدُے پیش، زَبر تہٕ زیر. یِم ترٛےٚ حرکتو منٛز ہٮ۪کو أسۍ کانٛہہ تہِ دِتھ، مگر أسۍ کَرو ییٚتٮ۪ن اِنشاء اللہ ترٛٮ۪نوَے پرٛٮ۪کٹِس. ٹھیٖک چھا؟ زَبر تہِ، زیر تہِ، پیش تہِ. تَمہِ پَتہٕ کیٛاہ چھُ کَرُن؟ اَسہِ بَنیو نا کیٚنٛہہ لفظ وۄنۍ، بَنیو نا ییٚتٮ۪ن زَبر اَف، یِتھَے پٲٹھۍ ترٛوو پَتہٕ زیر، یِتھَے پٲٹھۍ ترٛوو پَتہٕ پیش. یِتھَے پٲٹھۍ کَرو أسۍ مخرَجَن ہِنٛز پرٛٮ۪کٹِس. یہِ چھِ اَکھ مٮ۪تھٲڈ. بیٛاکھ مٮ۪تھٲڈ چھےٚ، ییٚلہِ أسۍ ییٚتٮ۪ن سکوٗن ترٛوو، تَمہِ بدلہٕ ترٛاوو أسۍ 17. یۄس یہِ مٮ۪تھٲڈ چھےٚ، یہِ چھِ زیادٕ بٮ۪ٹَر، کیٛازِکہِ یَتھ منٛز چھُ نیران مخرَج اَصٕل پٲٹھۍ. ییٚلہِ اَسہِ چاہے یہِ مٮ۪تھٲڈ ٲسِنۍ یا یہِ مٮ۪تھٲڈ ٲسِنۍ، ییٚتٮ۪ن اَسہِ آواز گژھِ نا ختم، ییٚتٮ۪ن آواز کَٹ گژھِ، سُے چھُ ییٚمیُک حرفُک مخرج. سَپوز ییٚتٮ۪ن یُس یہِ مِثال چھےٚ مےٚ نِمٕژ الف تہٕ فا،
اَتھ کِتھ پٲٹھۍ پَرو اگر أسۍ زَبر ترٛاوو یہِ کِتھ پٲٹھۍ پَرو اَف آوا چھےٚ نہ کَٹ گژھان فَس پٮ۪ٹھ یِہوے چھُ فاوُک مَکھرَج تِتھَے پٲٹھۍ اِف اُف یہِ چھُ یِکوَٹَے پَرُن ٹھیٖک چھا یہِ چھُ یَتھ سۭتۍ رَلاوُن پَتہٕ آوا سَمٕج اَف ییٚلہِ یَتھ سۭتۍ رَلو ییٚلہِ پَتہٕ زیٖرِ سۭتۍ رَلو اِف پَتہٕ پیشَس سۭتۍ رَلو تہٕ کیٛاہ گوٚو اُف ییٚلہِ أسۍ اَکھ اَکھ حرف تُلو أسۍ کَرو پَتہٕ یِتھَے پٲٹھۍ یِم پرٛٮ۪کٹِس یِم سٕپیسِفِک چھِ یُس مُقدر چھُ سُہ یی نہٕ یِتھ پٲٹھۍ پرٛٮ۪کٹِس کَرنہٕ کینٛہہ کیٛازِکہِ تَتھ چھُنہٕ اَکھ پٔٹِکیوٗلَر پویِنٛٹ کینٛہہ أسۍ کَرو شروٗع یُس گۄڈنیُک پورشَن چھُ مخرج عاما سُہ کیٛاہ اوس الجوف یُس ہالو پورشَن چھُ ٲسُک ایمٹی پورشَن چھُ ٲسُک سُہ چھُ الجوف جوفَس منٛز چھُ اَکُے مخرج یِوان مطلب اَتھ چھُ یِہوٚے پوٗرٕ جوف چھُ اَکھ مخرج کیٛازِکہِ اَتھ منٛز چھُنہٕ کانٛہہ سٕپیسِفِک پویِنٛٹ کِہیٖنۍ یہِ چھُ اوٚوَر آل سورُے ایریا یِوان استعمال کَرنہٕ تہٕ تَمہِ مطلب گوٚو اَتھ چھُ اَکھ مخرج تَتھ مخرجَس تحت چھِ ترٛےٚ حرف ترٛےٚ آوازٕ ٹھیٖک چھا تِم چھِ سٲری یِوان وَننہٕ حروٗفے مدیہ مَدٕکۍ حروٗف یا حروٗفے جوفیہ یِم جوفٕکۍ حروٗف چھِ جوفَس منٛز چھِ یِمَے ترٛےٚ نیران یِمَے ترٛےٚ آوازٕ یا حروٗفے ہوایہ یعنی ہوہَس پٮ۪ٹھ چھِ یِم ڈِپٮ۪نٛڈ ییٚلہِ ہوا چھُ ژھٮ۪نان تیٚلہِ چھِ آواز گژھان کَٹ نہ چھُ اَتھ منٛز زیٚوِ ہُنٛد استعمال نہ چھُ اَتھ منٛز دَنٛدَن ہُنٛد استعمال اَتھ منٛز چھُنہٕ کُنی چیٖزُک استعمال ایٚکسیپٹ فار دَ وایِس یۄس آواز چھےٚ ساوُتھ یُس حروٗفے مدیہ چھُ یہِ کیٛاہ چھُ حروٗفے مدیہ چھُ اگرَے الف آسہِ اَتھ پٮ۪ٹھ چھُ سکوٗن ٹھیٖک چھِ حظ نیوٗ نہٕ الف کِہیٖنۍ نہٕ الف چھُ اَتھ پٮ۪ٹھ چھُ سکوٗن ٹھیٖک چھِ حظ اَمہِ پَتہٕ کَرو أسۍ کانٛہہ تہِ حرف ترٛاوو أسۍ ؤنِو کانٛہہ تہِ حرف با ٹھیٖک چھا اَتھ ترٛاوو زَبر کیٛاہ گوٚو پٔرِو با یُس یہِ درٛاو نہ آ با یُس درٛاو یہِ چھےٚ مَد ٹھیٖک چھا یِتھَے پٲٹھۍ یا اَتھ ترٛاوو سکوٗن اَمہِ برونٛٹھ اَنو کانٛہہ تہِ حرف مِثال کے طور پَر ہا اَتھ ترٛاوو زیر کیٛاہ گوٚو ہے یہِ چھُ حروٗفے مَدَس منٛز یِتھَے پٲٹھۍ واو اَتھ آسہِ سکوٗن اَمہِ برونٛٹھ اَنو کانٛہہ تہِ حرف ؤنِو کانٛہہ حرف تا اَتھ کیٛاہ ترٛاوو پٮ۪ٹھٕ نَما ماشاء اللہ اَسنت کیٛاہ گوٚو تو یۄس یہِ آواز چھےٚ نیران آ اے ای او یہِ کیٛاہ چھےٚ یہِ چھےٚ جوفہٕ کِنۍ نیران تہٕ یِمنٕے چھِ وَنان حروٗفے مدیہ تُہُنٛد شیخ چھُ وَنان دَپان چھُ فَلِفُ الجوفِ وَاُختاہا وَہی حروٗفُ مَدِ لِلْہَوا اِتَنتَہی یعنے یُس جوفُک الف چھُ جوفُک الف یعنے یُس مَدٕ وول ٹھیٖک چھا بیٚیہِ اُختاہا اَمہِ چہِ زٕ بیٚنہِ کٕم بیٚنہِ چھےٚ زٕ یا مَدیہ تہٕ وا مَدیہ گٔے یِم ترٛےٚ یِم کَتہِ پٮ۪ٹھ چھِ نیران یِم چھِ جوفہٕ پٮ۪ٹھ نیران یِم چھِ پَتہٕ وَنان وَہیہ حروٗفُ مَدِن یِم چھِ حروٗفے مَد لِل ہوایی تَنتہی یِم چھِ ہوہَس سۭتی اِنتِہا گژھان ختم گژھان ییٚلہِ ہوا گژھِ ختم یِم یِہٕنٛز آواز تہِ گژھِ ختم تٔتھۍ سۭتۍ وۄنۍ یہِ چھُ واریاہ اِمپاٹَنٛٹ پویِنٛٹ کہِ یُس حروٗفِ مَد چھُ سُہ چھُ کِتھ پٲٹھۍ کَرُن ختم آٹومیٹِکلی ییٚلہِ آواز ہوا گژھِ ختم تیٚلی گژھِ یِہٕنٛز آواز تہِ ختم یہِ وٕچھ اَسہِ وٕچھو ییٚتٮ۪ن چھُو تُہۍ وٕچھان ترٛٮ۪ن حروٗفِ مَدَن ہِنٛز شیپہٕ یۄس زبانہِ چھےٚ گژھان ٹھیٖک چھِ حظ بیک اینٛڈَس پٮ۪ٹھ کِتھ پٲٹھۍ چھُ اَسہِ سَپوٹ دیُن یُس سٲنۍ ووکَل کاڈ چھِ تِم چھِ وَزناوٕنۍ تَمہِ سۭتۍ نیرِ آواز پَتہٕ چھُ زبانہِ وٕچھِو ییٚلہِ یا چھِ کَران یا مَدیہ تَمہِ وِزِ چھِ زبان یِتھ پٲٹھۍ کَرٕنۍ یا ٹھیٖک چھا ییٚلہِ واو چھِ کَران تَمہِ وِزِ چھِ زبان أسۍ تھوڑا پَتھ نِوان بیٚیہِ چھِ چونٛٹھ کَران گول یِتھ پٲٹھۍ ییٚتٮ۪ن اِمیجَس پٮ۪ٹھ اِمیج پٮ۪ٹھ چھُ ہٲوِتھ چھِنا او کٔرِو او چھُنہ وٕٹ گژھان گول زبان چھِ گژھان پَتھ یہِ چھُ آٹومیٹِکلی گژھان یہِ چھِنہٕ ہیٚچھنٕچ تہِ ضوٚرَتھ کِہیٖنۍ یِتھَے پٲٹھۍ الف مَد مَد چھُ سیوٚدُے ییٚلہِ أسۍ ٲس چھُ کھُلاوان آ چھِنہ با وۄنۍ کَرو أسۍ پرٛٮ۪کٹِس اِنشاء اللہ
کینٛہن متفرق الفاظن. طاہر صٲب تۄہہِ پٮ۪ٹھ کرو شروٗع. بڑِ پہن. نیکسٹ. بڑِ بڑِ پہن. اتھ کٔژ حروف مد چھِ؟ کُس کُس؟ الف مدا تہٕ واو مدا. آ ما نوٗ. آ تہٕ نوٗ. فُرقان صٲب کا نہ کٔژ؟ اکھ. کیاہ؟ الف کا. ابراہیم صٲب لا. الف مدا. یکوٗ نہ. کیاہ؟ واو مدا. کیاہ؟ یا مدا. سُہ گوٚو ہتی. چھُ الف چھُنہ آواز یِمہٕ شیپہِ پٮ۪ٹھ ترٛٲیِو تُہۍ وٕنۍکٮ۪س. یہِ چھُنہ یِتھَے پٲٹھۍ یِوان کھڑا الف لیکھنہٕ؟ اَتھ کیٛاہ آواز چھِ نیران؟ آ چھُنہ. یہِ پٔرِو لا. یہِ پٔرِو چھِنہ کُنی آواز ہتا تہٕ لا. یہِ کیٛاہ چھُ؟ الف مدا. محسن اولیا او یہِ کَتٮ۪ن چھےٚ؟ یا الف مدا. یا تہٕ الف الف مدا. یوٚتُے پٔرِو تُہۍ طاہر صٲب گۄڈنیُک اَتھ. اَکُے اَکُے پٔرِو. غفوٗر کیٛاہ چھُ؟ آ احسنت. واو مدا. کیٛاہ؟ یا مدا. یا مدا. کیٛاہ چھُ؟ یا مدا. پٔرِو سورُے. کِتاب اللہ کیٛاہ چھُ؟ کٔژ؟ احسنت. کِتابہِ چھُ اکھ لاہی گٔے زٕ. تُہۍ پٔرِو محسن صٲب یہِ اِکوَٹَے. کٔژ چھِ؟ یا مدا. ٹھیٖک چھُ احسنت. گوٚو اوٚوَر آل توٚر تۄہہِ سَمٕجھ کِتھ پٲٹھۍ چھُ کَرُن. وۄنۍ کَرو أسۍ پرٛٮ۪کٹِس اَکھ اَکھ آیت. چلو. کٔژ چھِ؟ گۄڈنیُک کَتٮ۪ن چھُ؟ شاباش. دوٚیُم؟ احسنت. ترٛیُم؟ ہی. ٹھیٖک چھُ. نیکٕسٹ. کَتٮ۪ن چھُ؟ عین. اکھ. بیٚیہِ یہِ عین کُس چھُ؟ الف مدا. یا مدا. بیٚیہِ چھُ لا. لِلاہی. ٹھیٖک چھا؟ لاہی. تۄہہِ چھُو تجویٖدَس منٛز چھُ کَرُن صرف کانسَنٹریٹ کَتھ پٮ۪ٹھ؟ آوازِ پٮ۪ٹھ. ٹھیٖک چھا؟ کَنفیوٗز گٔژھِو نہٕ کیٚنٛہہ کِتھ پٲٹھۍ چھُ لیٚکھِتھ. ترٛےٚ چھِ اَتٮ۪ن. نیکٕسٹ. احسنت. نیکٕسٹ. یا مدا. اهدنا الصراط المستقيم. صراط مستقيم. احسنت. واریاہ. نا چھا؟ کیٛازِ؟ احسنت احسنت. گوٚو اَسہِ چھُ آوازِ پٮ۪ٹھ غور کَرُن. آوازِ منٛز چھُنہٕ نیران کِہیٖنۍ مَد. نیکٕسٹ. اَصلی پرٛٮ۪کٹِس گٔیو تۄہی. شاباش. احسنت. صراطا پوٚروٕ تۄہہِ؟ مطلب تُہۍ چھُو نا وَنان اَتٮ۪ن چھُ الف مدا. کَتٮ۪ن چھُ صراطس منٛز کَتٮ۪ن چھُ الف مدا؟ را. ٹھیٖک. تَمہِ پَتہٕ
شاباش ومدد مغزوب ٹھیک بیاکھ بس حظ یتی چھا ٹھیک چھ بیٚیہِ ہیٚکیا کانٛہہ ؤنِتھ احسنت لدیٖنا ٹھیٖک چھا اکھ سیکنڈ اکہِ شاباش طاہر صٲب یہِ ووٚن یِمو دا اتھ منٛز کٔژ چھِ زٕ احسنت کُس کُس چھُ یا مندا ٹھیٖک چھا چلو وۄنۍ چھِ کیٚنٛہہ اِمپاٹنٹ چیٖز سُہ کیاہ چھُ أسۍ چھِ ہمیشہٕ کران نَس استعمال ہمیشہٕ کیازِ کہِ اِنسانَس چھُ پٔرسیپشن آسان کہِ نستہِ سۭتۍ چھِ آواز نیران اَصٕل یہِ چھُ واریاہ مُشکِل کَنٹرول کَرُن پٮ۪ٹھ چھِ اَسہِ عادت آسان أسۍ چھِ پَتہٕ یِتھٕے پٲٹھۍ پَران تہِ ایسپیشلی بیٚیہِ ییٚلہِ یِم یعنی گُناہٕکۍ یِم حروٗف چھِنا یَتھ منٛز گُناہ چھُ گژھان یعنی نیزَل کیوِٹی چھِ استعمال گژھان نوٗن میٖم یَتھ منٛز آواز چھِ ییٚلہِ تَتھ درمیان یی نا حروٗفِ مَدِیات سُہ چھُ مُشکِل گژھان اس لیے چھُ سُہ کَنٹرول کَرُن ہیٚچھُن تۄہہِ ایٚگزامپٕل وٕچھو أسۍ سٲری وۄنۍ چھُ اَسہِ گۄڈنیُک سوال وۄتھان وۄنۍ کِتھ پٲٹھۍ نَنہِ اَسہِ چھا یہِ پرٛابلِم کِنہٕ أسۍ چھِ ٹھیٖک اَسہِ نَنہِ کہِ یِتھ پٲٹھۍ اَسہِ چھُ یہِ ٹٮ۪سٹ کَرُن شاباش یہِ چھُ کَرُن یہِ چھُنہٕ اَصلی چھُ وۄنۍ تۄہہِ پرٛٮ۪کٹِس وۄنۍ اوٚتانۍ اوس سَہل اوٚتانۍ اوس تہٕ سٲری سَمجھان اَسہِ چھُ تَگان وۄنۍ کٔرِو تُہۍ پرٛٮ۪کٹِس وۄنۍ ؤنِو تُہۍ اَکہِ اَکہِ چھُو تۄہہِ پَرُن یِتھَے پٲٹھۍ گۄڈٕ سَمجاو بہٕ تۄہہِ مِثال کے طور پر بہٕ چھُس کَران آ ٹھیٖک چھا یہِ آ یُس میون کَرُن چھُنہ یہِ گژھِ نہٕ نیرُن نَستہِ کِنۍ کِہیٖنۍ سُہ کِتھ پٲٹھۍ کَرٕ بہٕ ٹٮ۪سٹ بہٕ کَرٕ نَسٕے بنٛد ییٚلہِ مےٚ آواز نیرِ گوٚو بہٕ چھُس نہٕ نَس کَران استعمال کِہیٖنۍ ییٚلہِ نہٕ آواز نیرِ گوٚو نَس چھِ استعمال گژھان مےٚ چھُ سُہ کَنٹرول کَرُن مِثال آ آ چھُنہ مےٚ نَس بنٛد چیٖٹِنٛگ چھَنہٕ کَرٕنۍ کِہیٖنۍ نہٕ نَس چھِ تھاوٕنۍ بنٛد ضروٗر نَس بنٛد کٔرِتھ چھِ یہِ آواز کَرٕنۍ اَمہِ پَتہٕ وَنہٕ بہٕ نا ناو یہِ چھُ مُشکِل کیٛازِکہِ یُس نوٗنٕچ آواز چھِ تَتھ منٛز چھِ نَس گژھان استعمال ٹھیٖک چھا یا بہٕ کَرٕ یِتھ پٲٹھۍ نیٖن پَرٕ بہٕ ٹھیٖک چھا یا میٖن پَرٕ بہٕ می تہٕ نوٗن چھُ دۄن اٮ۪نڈَن پٮ۪ٹھ منٛزَس کیٛاہ چھُ حروٗفِ مَد چھُنہ می یی تَتھ ای خٲطرٕ چھےٚ سَمجاو بہٕ تَتھ ای خٲطرٕ گژھِ تُہٕنٛز آسٕنۍ نَس فِرٛی تَتھ منٛز چھُنہٕ نَس تِہُنٛد استعمال کَرُن کِہیٖنۍ بہٕ سَمجاو تُہۍ یہِ گوٚو لفظ ٹھیٖک چھِ حظ أسۍ پَرو یُتُے یہِ گٔے ییٚمِچ آواز ٹھیٖک چھِ حظ یہِ چھِ ییٚمِچ آواز یہِ چھےٚ ییٚمِچ آواز یہِ چھےٚ ییٚمِچ آواز یہِ چھِ اَسہِ کَڑٕنۍ کَمہِ منٛزٕ یہِ چھےٚ خیشوٗم منٛز یعنی نیزَل کیوِٹی یۄس چھےٚ ٹھیٖک چھا یہِ گژھِ گژھُن سیپریٹ یہِ چھُ تَگُن اَسہِ یہِ گژھِ اَسہِ تَگُن یہِ چھُ کَنٹرول کَرُن مِثال کے طور پر میٖن ییٚلہِ بہٕ پَران چھُس نہ مےٚ چھَنہٕ پَیی بہٕ چھُسا نَس خیشوٗم استعمال کَران کِنہٕ جَوُف استعمال کَران سَپوز بہٕ کَرٕ می گوٚو نہ آواز بنٛد گوٚو بہٕ چھُس یہِ آواز تہِ کَمہِ منٛز کَڑان نَستہِ منٛز سُہ چھُ غلط چھا اَصلی کیٛاہ چھُ کَرُن میٖن یہِ گژھِ اَسہِ گژھِ نَس آسٕنۍ بنٛد تہٕ ای گژھِ توتہِ نیرُن تیٚلہِ چھِ أسۍ کَران جَوُف استعمال نَتہٕ چھِ أسۍ سٲری ییٚتٮ۪ن سِنٛگَر بَنان أسۍ چھِ نَستہِ کِنۍ کَڑان آواز سُہ چَلہِ نہٕ کِہیٖنۍ وۄنۍ کٔرِو تُہۍ یِتھَے پٲٹھۍ اَتہِ وارٕ وارٕ کٔرۍزیو وارٕ وارٕ اگرے الگ الگ تہِ لفظ کٔرِو کیٚنٛہہ چھُنہٕ پَرواے یہِ چھُ سَہل نَس چھِ بنٛد کَرٕنۍ ییٚتٮ۪ن حروٗفِ مَد یی نہ تَتٮ۪ن چھِ نَس بنٛد اَکھ سٮ۪کَنٛڈ بہٕ ہاو مِثال چھےٚ رُٹا بِسمِ اللہِ الرحمٰنِ الرحیٖم اَوا اگرے بہٕ نَستہِ کِنۍ آسہٕ نا کَڑان بہٕ کیٛاہ مےٚ کِتھ پٲٹھۍ نَنہِ بِسمِ اللہِ الرحمٰن ییٚلہِ یہِ گژھِ نا سُہ گوٚو أسۍ چھِنہٕ کَران جَوُف استعمال ٹھیٖک پٲٹھۍ کِہیٖنۍ أتی نَنہِ لِٹمَس ٹٮ۪سٹ چھُ یِہوٚے اوٚتانۍ ٲسِو سٲری مطلب مَزٕ سان کَران چھِ باسان یہِ چھُنہٕ کِہیٖنۍ وۄنۍ چھُ لِٹمَس ٹٮ۪سٹ چلو أکِس چھُنہ میٖمَس منٛز گژھان
تہٕ باسان چھُ پانہٕ رحیٖم پٔرِو رحیٖم پٔرِو بیٚیہِ رحمان الرحیٖم آ احسن وۄنۍ درٛاے ٹھیٖک گوٚو ییٚلہِ أسۍ نَس کَرو بنٛد اَسہِ گژھِ مَد نیرُن پٔرفیٚکٹ شاباش نیکٕسٹ وٕنہِ چھِ نَس گژھان استعمال بیٚیہِ اَکہِ لَٹہِ کٔرِو ٹرٛاے میٖمَس پٮ۪ٹھ چھُ نَس کَرٕنۍ استعمال تَتٮ۪ن ییٚلہِ تُہۍ تَتٮ۪ن چھَنہٕ نَس کَرٕنۍ بنٛد کِہیٖنۍ الحمدللہ رب العالمین میٖمَس گژھِ تَمہِ پَتہٕ گژھِ نہٕ گژھُن ایٖنَس پٮ۪ٹھ کِہیٖنۍ آوا سَمجھ کٔرِو بیٚیہِ ٹرٛاے اَتھ کٔرۍزیو گَرِ اَصٕل پٲٹھۍ ٹرٛاے نیکٕسٹ تۄہہِ بنٛدٕے کٔرٕو نَس نَس چھَنہٕ بنٛد کَرٕنۍ ییٚلہِ مَد یی نہ تَتٮ۪ن کٔرِو تُہۍ بنٛد تَتٮ۪ن کٔرِو تُہۍ چیک تُہۍ چھُوا نَس کَران استعمال کِنہٕ نہ وٕنہِ چھےٚ نیران اَسہِ تہِ کِہیٖنۍ آ احسن تہٕ وۄنۍ گٔے تھوڑا بیٚٹَر شاباش نیکٕسٹ مالِکہِ میٖمَس پٮ۪ٹھ میٖم کَرِ نَس استعمال چھُنہ کینٛہہ دیٖن ییٚلہِ تُہۍ کَران چھُو تۄہہِ چھُ آواز گژھان چینٛج یُس یہِ چھُ سِگنِفاے کَران کہِ تُہۍ ہَسا چھُو نَس استعمال کَران یہِ چھُ کَرُن مالِکی یومِ دیٖن ٹھیٖک چھا نیکٕسٹ ایٖن أتی چھُ اَصلی ٹٮ۪سٹ لاسٹَس کٔرِو احسن یِتھَے پٲٹھۍ چھُ احسنت چلو لیٖن ترٛووُ تۄہہِ یَلہٕ سُے چھُ وَلَب دالیٖن اَصلی چھِ پرٛابلِم گژھان کَر ییٚلہِ نوٗن تہٕ میٖم چھُنہ یِوان تَتٮ۪ن کَنٹرول چھُ کَرُن چھُنہ کینٛہہ ٹونَس منٛز تھوڑا چینٛج گژھان اَتھ چھِ پرٛٮ۪کٹِس کَرٕنۍ ٹھیٖک چھا گوٚو گَرِ کَرو أسۍ گۄڈنِچ ہوم ؤرٕک کیٛاہ آسہِ اَسہِ یہِ چھُ اَسہِ پرٛٮ۪کٹِس کَرٕنۍ اَصٕل پٲٹھۍ ٹھیٖک چھا یہِ سُر سورُے اَسہِ چھُ وٕچھُن پنٛنِس پانَس سۭتۍ ٹٮ۪سٹ کَرُن کہِ اَسہِ گٔیا آواز صحیح کِنہٕ نہ أسۍ چھا خَے شوٗم ترٛووا اَسہِ یَلہٕ کِنہٕ أسۍ چھِ وٕنہِ تہِ خَے شوٗم استعمال کَران یہِ گٔے مِسٹیک نمبر وَن اَمہِ پَتہٕ چھےٚ وارنِنٛگ نمبر ٹوٗ سۄ گٔے یہِ کہِ یُس جَوف چھُ اَمِکۍ حروٗف حروٗفے مَدِیہ چھِ یِم کِتھ پٲٹھۍ چھِ ختم گژھان یعنی اَمِچ آواز ییٚلہِ ختم گژھِ سُہ کِتھ پٲٹھۍ چھِ گژھان ییٚلہِ ہوا ییٚلہِ ہوا یی تَنتہی ییٚلہِ ہوا مۄکلہِ تیٚلہِ چھِ اَمِچ آواز آٹومیٹِکلی ختم گژھان اَمِچ مِسٹیک کیٛاہ چھےٚ گژھان آواز چھِ یِوان ختم کَرنہٕ زورٕ سۄ چھےٚ مِسٹیک یعنی اَکثر وٕچھِو تُہۍ یا چھُ یِوان ہا ایڈ کَرنہٕ لاسٹَس یا چھُ حمزا ییٚتٮ۪ن یِتھ پٲٹھۍ لیکھیو مےٚ ہا الف ہا یہِ چھےٚ آواز گژھِ نیچرٔلی ہوا گژھِ ختم آواز گژھِ ختم اَتٮ۪ن چھِ کینٛہہ کَران ہا لاسٹَس چھُنہ ہا یا ہا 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 کَرِ پَتہٕ رُکایہِ اَبرَپٹلی تَمہِ سۭتۍ کیٛاہ چھُ گژھان راے اَتھ حظ چھُ لاسٹَس پٮ۪ٹھ حمزا أسۍ کَرو مِثال یۄس مِسٹیک چھِ کَران مِثال کے طور پَر چھِ پَرنہٕ یِوان اِدا زُلزِلَتِ الارض زِلزالہا چھِنہ گژھان اَکثر مِسٹیک یِتھ پٲٹھۍ چھُنہٕ کَرُن کِہیٖنۍ یہِ چھُ نیچرٔلی یَلہٕ ترٛاوُن اِدا زُلزِلَتِ الارض زِلزالہا وَأَخْرَجَتِ الارضُ أَثْقَالَهَا آوا سَمٕجھ نہ چھُ ہا کَرُن نہ چھُ ہا ہا کَرُن سَمٕجھ آوا دھیان چھا مےٚکنُے آوا سَمٕجھ وَقَالَ الْإِنسَانُ مَا لَهَا ہا چھُنہٕ کَرُن کِہیٖنۍ نہ چھُ ہا کَرُن پٔرِو نیکٕسٹ آیت پٔرِو تُہۍ طاہِر صٲب یوما عیٖدیٖن آ نیچرٔلی ٹھیٖک چھا گۄڈنِچ زِلزالہا
أخرجت الأرض أثقالها وقال الإنسان إنسان ما لها يومئذ تحدث أكبارها إذا زلزلت الأرض زلزالها وأخرجت الأرض أثقالها سمجھاوا گوٚو اَتٮ۪ن چھُنہٕ اَسہِ زورٕ نہ حمزا ترٛاوُن نہ ہا تہٕ الحمدُاللہ رب العالمین أزکِس درسَس منٛز تھاوو یوٚتُے تہٕ اَمہِ پَتہٕ وٕچھِو تُہۍ ہوم ؤرٕک یۄس چھےٚ اَکھ چھُو تۄہہِ سۄ یۄس پرٛابلِم چھےٚ خیشوٗم استعمال کَرنہِ سۄ چھےٚ یَتھ منٛز تہِ پرٛٮ۪کٹِس کَرٕنۍ اَتھ دیٖزیو تُہۍ پٮ۪ٹھ پٮ۪ٹھٕ نظر وُہَن سوٗرَن ٹھیٖک چھا تَمہِ چھِ لۄکٕٹۍ لۄکٕٹۍ واریاہ لۄکٕٹۍ لۄکٕٹۍ دَہ کٔرۍتو بہٕ بوزناو پَگاہ أکِس أکِس اَکھ اَکھ مِثال کے طور پر دَہ کٔرۍتو پویِنٛٹ چھُ یِتُے کہِ تۄہہِ گژھیو تَگٕنۍ حروٗف مدیا الگ کَرٕنۍ پَے کُس کَتٮ۪ن کیٛاہ چھُ بیٚیہِ تَمِچ آواز تہِ اِمپاٹَنٛٹ چھِ اَسہِ گژھِ تَمِچ آواز تَگٕنۍ تَتھ منٛز گژھِ نہٕ آسُن خیشوٗم استعمال کِہیٖنۍ سبحانك اللهم وبحمدك استغفرك واتوب اليك